ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٲٹھمہِ جمٲژ باپتھ کٲشرِ سبق کِتابہِ ہُنٛد سبق یُس أسۍ پران چھِ، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، یَتھ منٛز چھِ پران أسۍ آزٕ سرینگرس منٛز یُس کٔشیٖرِ ہٕنٛز مشہوٗر تہٕ معروٗف تہٕ ساروٕے کھۄتہٕ بٔڑ مسجد پاک چھِ، یَتھ أسۍ جامع مسجد وَنان چھِ تہٕ کٲشِرۍ پٲٹھۍ بٔڑ مٔشیٖد وَنان چھِ۔ اَتھ مُتعلق چھِ أسۍ پَران آز۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو سبقس کُن توجہ۔ مسجد چھُ شمال جنوٗبہٕ اندٕ 384 فُٹ زیچھر تہٕ مشرق مغرب اندٕ 381 فُٹ کھجر، یتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھُل صحن تہِ شٲمِل چھُ۔ امہِ حسابہٕ چھےٚ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلایہِ چالہِ مسجد۔ اتھ چھِ اکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ فرشس چھِس محرٲبی سیرِ وتھرٲوِتھ۔ ٹاٹھیو بچو، یُس جامع مسجد چھِ، یہِ چھِ سٮ۪ٹھاہ عقیٖدتہٕ، ماے محبتہٕ تہٕ یَژھِ تہِ پَژھِ سان بناونہٕ آمٕژ۔ مےٚ ووٚن تۄہہِ یہِ کَتھ زِ یُس یہِ جامع مسجد چھِ، اَمیُک چھُ واریاہ اَتھواس سانہِ ترقی منٛز۔ اَتھ سۭتۍ چھُ سانہِ عقیٖدتٕچ تہٕ ایٖمانٕچ، سانہِ عقیٖدتُک تہٕ ایٖمانُک واٹھ اَمہِ جامع مسجد ہٕنٛدِ سببہٕ یا اَمہِ کہِ برکت سۭتۍ چھُ سٲرسٕے کٔشیٖرِ منٛز علمی نوٗر پھٔہلیومُت۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ لُکھ یِمن دۄلابن تہٕ مُشکِلاتن منٛز ہٮ۪نہٕ ٲسۍ آمٕتۍ، لُکھ یِمن پریشٲنین منٛز ہٮ۪نہٕ ٲسۍ آمٕتۍ، تِمن پریشٲنین منٛز نیرنُک سدِ باب تہِ اوس، ہٕنٛدِ سدِ بابُک ذٔریعہٕ تہِ چھِ یہِ جامع مسجد۔ یہِ چھےٚ سٮ۪ٹھاہ سانہِ خٲطرٕ اکھ سُہ میٖراث کٲشرٮ۪ن لُکن ہٕنٛدِ خٲطرٕ، ییٚمیُک قدر و قۭمت سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ چھُ۔ یہِ چھِ واریاہ بٔڑ مسجد، یُس تۄہہِ سبقس منٛز پوٚرُو، زیچھر تہِ چھُ واریاہ، کھجر تہِ چھُ واریاہ۔ اَتھ چھِ 33,333 نفر اَکہِ لٹہِ ہٮ۪کان نماز پٔرِتھ۔ اَتھ یُس منٛزباگ صحن چھُ، یہِ صحن تہِ چھُ اصل پٲٹھۍ، بڑٕ جان پٲٹھۍ شیرنہٕ تہٕ پٲرنہٕ آمُت، تہٕ صحنس اندر چھُ اکھ تلاو تہِ موٗجوٗد۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔